أمِس کیٛاہ چھُ دِلس پٮ۪ٹھ گُزران؟ أمِس کیٛاہ چھُ دِلس پٮ۪ٹھ گُزران؟ أمِس برکت صٲبنِس مجلس ہٕنٛدِ حوالہٕ، أمۍ سٕنٛدِ تعزیت کہِ حوالہٕ کرٕ بہٕ تۄہہِ امیر المومنین سُنٛد اکھ قول مقدس حوالہٕ تہٕ مجلس کرو اختتام۔ سُہ گوٚو یہِ زِ امیر المومنین کیٛاہ یژھان، آلِ محمد کیٛاہ یژھان، یہِ ممبر کیٛاہ یژھان مےٚ متعلق، یہِ دٲیرٕ کیٛاہ یژھان مےٚ متعلق، یہِ تھوٚد وۄتھُن ذٲکر کیٛاہ یژھان، یہِ ذٲکر بنُن کیٛاہ یژھان آلِ محمد، وٲعظ بنُن کیٛاہ یژھان آلِ محمد، پسخان بناوُن کیٛاہ یژھان آلِ محمد، نوحہ خوان بنُن کیُتھ یژھان آلِ محمد۔ تی کر تُہنٛدِس خدمتس منٛز عرض۔ میانیو عزیزو، یہِ دٲیرٕ سمجھزیو نہٕ افسانہٕ کینٛہہ۔ یتھ دٲیرس منٛز اوس امام رضا بیہوان۔ پانے کٔرزیو اندازٕ، یتھ دٲیرس منٛز امام رضا بیٚہہِ، بہٕ کیُتھ گژھٕ آسُن بہٕ بیٚہنہٕ وول؟ یتھ دٲیرس منٛز امام صادق بیٚہہِ، بہٕ کیُتھ گژھٕ آسُن؟ یِتھے کٔنۍ چھُ ذاکرینن سونٛچُن، یتھ مجلسہِ منٛز امام رضا آسہِ پسخان، ذٲکر آسہِ کُمیت اصلی، ذٲکر آسہِ دابلِ خزائی، یعنی اتٮ۪تھ چھُ ذٲکرس تہِ سونٛچُن، بہٕ کیُتھ گژھٕ؟ یتھ ممبرس پٮ۪ٹھ رسول خدا، علی مرتضیٰ، آلِ محمد بیہان ٲسۍ، انبیاء کرام بیہان ٲسۍ، صاحبِ ممبرس پزِ یہِ سونٛچُن، بہٕ کیُتھ گژھٕ؟ مسلہٕ حل۔ ییٚلہِ أسۍ ذمہٕ دٲری کُن، ذمہٕ دٲری پننٮ۪ن سام ہٮ۪مو۔ میانیو عزیزو، کربلا چھِ ذمہٕ دٲری، یہِ نہ چھَنہٕ پیٚژِ دٲری۔ ییٚلہِ یہِ ذمہٕ دٲری روزِ، یہِ دِیہِ فٲیدٕ اَسہِ، اَسہِ ترِ فِکرِ کربلا کوٗتاہ بُلند چھُ۔ ییٚلہِ یہِ پیٚژِ دٲری بنہِ، بربٲدی ورٲے نیرِ نہٕ۔ کربلا ذمہ داری ہے، پیٚژِ دٲری نہیں۔ ؤلِو، بس، یِہوٚے اکھ قول مقدس امیر المومنین سُنٛد۔ کیٛاہ یژھان آلِ محمد؟ کیٛاہ یژھان؟ دپان علی مرتضیٰ، اے حسن حسن کرن والیا، اے حسین حسین کرن والیا، ولا بہٕ ونے ژٕ کیُتھ گژھکھ آسُن۔ اے علی علی کرن والیا، اے اذانس منٛز اشہد ان علی ولی اللہ پرن والیا، ولا بہٕ ونے ژٕ کیُتھ گژھکھ آسُن۔ ولا بہٕ ونے کیُتھ گژھکھ آسُن۔ مولا کیُتھ حض گژھو آسٕنۍ؟ فرماوان، کُن کالنحلہ، ہے بن ماچھ تُلر۔ کُن کالنحلہ، ماچھ تُلر بن، ماچھ تُلر۔ امیر المومنین کیازِ نہٕ ونان گُلاب بٔنِو، خوٗبصوٗرت بٔنِو، رۄے کٔرِو اصل؟ نہ۔ امیر المومنین ونان، کوتاہ تہِ خوٗبصوٗرت یہِ بُتھ آسہِ، مگر سجدُک نشان آسہِ نہٕ جبیٖن پٮ۪ٹھ کِہیٖنۍ، دپان، مےٚ چھُنہٕ پسنٛد۔ دپان، مےٚ چھُنہٕ پسنٛد۔ کوتاہ تہِ خوٗبصوٗرت آسہِ، میک اپ کٔرِتھ خوٗبصوٗرت بنایہِ انسان، یعنی یِم دُنیہٕکۍ یِم گنٛدٕ چیٖز مٔتھِتھ خوٗبصوٗرت بنایہِ، مگر سجدُک نشان آسہِ نہٕ جبیٖن پٮ۪ٹھ، علی ونان، مےٚ نہ چھُکھ نہٕ ضروٗرت۔ علی ونان، مجھے پسند نہیں ہے۔ اب بولو، کتنا بھی آپ جمیل ہو، خوبصورت ہو، مجھے ضرورت نہیں ہے۔ علی ونان، کُن کالنحلہ، دپان، ماچھ تُلر بن۔ ماچھ تُلرِ ہٕنٛز خٲہِش کیٛاہ چھِ آسان؟ خٲصیت کیٛاہ چھِ آسان؟ اذا اکلت اکلت طیبا۔ یہِ کینٛژھا یہِ کھٮ۪وان چھِ، یہِ چھُ سورُے کھٮ۪وان بہتر تہٕ کیٛاہ کھٮ۪وان؟ کھنٛڈ تہٕ پوش۔ اتھ منٛز چھا کانٛہہ زیادٕگی؟ اتھ منٛز چھنہٕ کٕہٕنۍ زیادٕگی۔ امیر المومنین اکھ تقاضا آلِ محمدس کران، میانیو جوانو، میانیو عزیز نوجوانو، میانیو عزادارو، حسین حسین کرن والیو، آلِ محمد کیٛاہ تقاضا کران؟ کُن کالنحلہ، بن سا ماچھ تُلر۔ ماچھ تُلرِ ہٕنٛز اکھ خٲصیت چھے یہِ، اذا اکلت اکلت طیبا۔ یہِ کینٛژھا یہِ کھٮ۪وان چھے، یہِ چھے کھٮ۪وان یہِ صاف تہٕ دوٚیِم صفت ماچھ تُلرِ ہُنٛد۔ وَإِذَا وَضَعَتْ وَضَعَتْ طَيِّبًا۔ یہِ واپس دِوان چھِ، یہِ تہِ چھِ دِوان واریاہ اصل۔ واپس کیٛاہ دِوان؟ ماچھ۔ یہِ چھُ ساسہٕ بٔدٮ۪ن مرضن دوا۔ أسۍ گژھو باقین دادٮ۪ن ہٕنٛدۍ علاج بنٕنۍ۔ امیر المومنین سٕنٛدۍ پٲٹھۍ گژھو نہٕ أسۍ ممبرس پٮ۪ٹھ فریاد ژھٹٕنۍ، یِتھ کٔنۍ امیر المومنینن ژٔٹۍ ممبرس پٮ۪ٹھ فریاد۔ دوٚپنکھ، ہے، بہٕ اوسُس یژھان بہٕ کرٕ تُہنٛدٮ۪ن دادٮ۪ن علاج۔ ہے، مگر تُہۍ ہا بنیو میانہِ خٲطرٕ بٔڑۍ دٲدۍ۔ أسۍ گژھو نہٕ آلِ محمدن ہٕنٛدِ خٲطرٕ دٲدۍ بنٕنۍ۔ ولو اختلافات یہ اپنی جگہ، ولو فکری، ثقافتی، سماجی، تعمیری، تقریبی، کچھ بھی ہو، لیکن آلِ محمدن ہٕنٛدِ خٲطرٕ گژھو نہٕ أسۍ وبال بنٕنۍ، دٲدۍ گژھو نہٕ بنٕنۍ کینٛہہ۔ کیٛازِ علی مرتضیٰ اوس فریاد ژھٹان، دپان اوس، ہے، بہٕ اوسُس دپان بہٕ کرو تۄہہِ علاج تُہنٛدٮ۪ن دادٮ۪ن، مگر تُہۍ ہا بنیو میانہِ خٲطرٕ بٔڑۍ دٲدۍ۔ دوٚیِم صفت، دوٚیِم خاصیت ماچھ تُلرِ ہٕنٛز، وَإِذَا وَضَعَتْ وَضَعَتْ طَيِّبًا، یہِ کینٛژھا دِوان چھُ واپس، اصل چھُ دِوان۔ اور ترٛیٚیِم خاصیت، وَإِنْ وَقَعَتْ عَلَى عُودٍ لَمْ تَكْسُرْهُ، اگر کُنہِ لنٛجہِ پٮ۪ٹھ بیٚہان چھِ یہِ ماچھ تُلر، لَمْ تَكْسُرْهُ، اتھ چھنہٕ نۄقصان واتناوان۔ صحیح کتھ چھنا؟ اللہ تبارک و تعالیٰ کٔرِنو دیٖن و دُنیا بچت۔ خدایا مجلس ہٕنٛدِ برکت، برکت صٲبس صٲبُن روح کٔرزِ شاد۔ خدایا أمۍ سٕنٛدِس مٲلِس ماجہِ کٔرزِ۔ صبر جمیل عطا۔ بولا میانہِ عزیزہ مقبول حاجہ، أتھۍ پٮ۪ٹھ گوٚو علی اکبرُن واریاہ درد، گوٚو نا؟ گوٚو نا علی اکبرُن واریاہ درد؟ ییٚتٮ۪تھ حضرت علی اکبر، ژیر منٛز گوٚو، کر تیٚلہِ افتتاح، ہاں؟ ییٚتٮ۪تھ علی اکبر یی شبِ عاشورہ، امام حسینس خۭمس تُلہِ پردٕ تھوٚد۔ امام حسین ونٮ۪س، گوٚبرا، وُنہِ نہ چھُنہٕ اذانُک ٹایم۔ کیازِ امہِ دۄہٕچ اذان ٲس پرٕنۍ علی اکبرسٕے۔ امام حسینن ووٚننس، وُنہِ نہ چھُنہٕ گوٚبرا اذانُک ٹایم۔ علی اکبرن ووٚننس، بابا، بہٕ آس نہٕ اذان پرنہٕ خٲطرٕ۔ دوٚپُس، تیٚلہِ دوٚپمس، مےٚ وُچھ خواب، اتھ ونتم تعبیٖر۔ امام حسینن فرمووُس، کیٛاہ وُچھُتھ؟ دوٚپُس، بابا، خوابس منٛز وُچھُم خوٗنہٕ سمندرا، تتھ منٛز وُچھمکھ ژٕ ویران۔ خوٗنہٕ سمندرا وُچھُم، ژٕ وُچھمکھ ویران۔ چٲنِس بدنِ اطہرس وُچھُم ژٔپۍ کڑان، زخم دِوان، زخم۔ دوٚپنس، اچھا۔ بابا، کمٕے کال گوٚو منٛزٕ کھووُر بازو گٔے ژےٚ جُدا۔ دوٚپُس، اچھا۔ بس کمٕے کال گوٚو منٛزٕ کمرس گٔے خم۔ بس کمٕے کال گوٚو منٛزٕ دٔچھُن بازو تہِ گٔے۔ امام حسین علیہ السلام روٚٹ علی اکبر برونٛٹھ کنہِ۔ گوٚبرا، یُس یہِ خوٗنہٕ سمندر ژےٚ وُچھُتھ، یہِ آسہِ پگاہ پیشن ییٚتٮ۪ن نہٕ خۄدایس سوا آسہِ۔ خۄدایس سوا آسہِ۔ اچھا بابا، یہِ کھووُر بازو کر گژھِ جُدا؟ دوٚپنس، یہِ گژھِ تَمہِ ساتہٕ جُدا، ییٚلہِ بٲے سٕنٛز نِشٲنی حضرت قاسم یِم پامال کرنہٕ گوٚو سمندر۔ اچھا بابا، کمرس کر گژھِ خم؟ دوٚپنس، گوٚبرا، یہِ پھُٹن تَمہِ ساتہٕ، ییٚمہِ ساتہٕ عباس سٕنٛدۍ بازو یِنم قلم کرنہٕ۔ عباس سٕنٛدۍ بازو ییٚمہِ ساتہٕ یِنم قلم کرنہٕ۔ اچھا بابا، یہِ دٔچھُن بازو کر گژھِ جُدا؟ یُتھُے امام حسینن ہیوٚت تعبیٖر ونُن، حضرت زینبن اوٚن تشریٖف۔ حضرت زینبن اوٚن تشریٖف۔ امام حسینن کٔر دستِ مبارکس علی اکبرس تھپھ، کوٚڑُن خۭمہٕ نٮ۪بر، نیٚبرٕ کنہِ کوٚرنس سوال، جوان نیٚچی، بابا، أنٛدرٕ کنہِ کیازِ ووٚنُتھ نہٕ؟ دوٚپنس، گوٚبرا، میٲنۍ بیٚنہِ زینب نا کرِ ہا نہٕ برداشت۔ یہِ نا کرِ ہا نہٕ برداشت۔ اچھا بابا، یہِ دٔچھُن بازو، اَمیُک تعبیٖر کیٛاہ چھُ؟ یہِ ژھٮ۪نم تَمہِ ساتہٕ، ییٚلہِ ترٛشاکل تیٖر چٲنِس سیٖنَس منٛز پیوست گژھِ۔ پیوست گژھِ۔ میانہِ حاجہ، نا، بولا بہٕ دِمے نوٚمَن الفاظن منٛز۔ ترٛا مےٚ وَن، یہِ بچہ کوٚر برکت، کۭتِہو لُکو کوٚر دفن؟ کۭتِہو لُکو کوٚر برکت دفن؟ شامن کۭتِہو ٲسی گرِ حاجہ؟ ہے، نَمَن دۄہَن کۭتِہو ٲسی گرِ وقت ژھیٚنیا؟ ہے، ترٛا شامے غریٖبانُک شام کر یاد۔ أتی مٔشراوُن پنُن برکت۔ ترٛا شامے غریٖبانُک شام یاد۔ ہے میانہِ حاجہ، میانہِ عزیزہ، ہے وَلا بہٕ دِمے ییٚمِس مٲلۍ سٕنٛدِ سۭتۍ۔ ہے ژےٚ کوٚرتھن یہِ، مطلب، یوٗت ییٖتیٛاہ لُکو کوٚر دفن، ژےٚ نہ دیُتھے نہٕ قبرِ پٮ۪ٹھ، مطلب، تہِ کرنہٕ کینٛہہ۔ مثلاً، ژےٚ نہ دیُتھے نہٕ تہِ کرنہٕ یہِ باقٕے رسم چھِ، تِکیٛازِ چٲنِس احترامس منٛز آ گٔے ساسہٕ بٔدۍ لُکھ جمع۔ مگر تلا، چانہِ خٲطرٕ چھُنہ یہِ تسلی، سانہِ خٲطرٕ چھُنہ یہِ تسلی۔ تلا، دُنیہکِس تاریٖخس منٛز چھا یہِ میلان، کٲنٛسہِ مٲلۍ کیٛاہ کوٚر پنُن اولاد پانے؟ پنُن اولاد کوٚرُن پانے دفن۔ وَلا میانہِ حاجہ، امام حسین علیہ السلام ہا کوٚر پنُن اولاد علی اصغر۔ بس بہٕ دِمے یِموٕے لفظو سۭتۍ، یِموٕے لفظو سۭتۍ دِمے۔ تِکیٛازِ علی اصغرٕنۍ شہادت یۄس چھےٚ نا، أمۍ چھُ اَسہِ کمر پھُٹروومُت۔ قیامت کِس صبحس تام اگر ژٹہٕ لرِ لرِ پھیرو قبرِ منٛز، حقِ اصغر گژھِ نہٕ اَسہِ ادا، نہ حقِ اصغر گژھِ نہٕ اَسہِ ادا۔ ییٚتٮ۪تھ علی اصغرٕنۍ دٮ۪د زندگی بھر تا شیہلِس بیٚہہِ نہٕ۔ امام سجاد ونٮ۪س، موجہِ، ژٕ کیٛازِ نہٕ بیٚہوان بعدِ کربلا وۄنۍ؟ شیہلِس کیٛازِ چھَکھ نہٕ بیٚہوان؟ دوٚپنَس، گوٚبرا، ہے کتھٕ بیٚہمہٕ شیہلِس میانہِ آقا؟ ہے میون اصغر آو دۄیہِ پھِرِ قتل کرنہٕ۔ دۄیہِ پھِرِ آو قتل کرنہٕ۔ ہے میانہِ مالیا، میانہِ مقبول حاجہ، ہے اَسہِ چھا یِتھ مُصیٖبت یِوان؟ ہے سٲنۍ اولاد چھا دۄیہِ پھِرِ قتل گژھان؟ ہے امام حسین اصغر آو دۄیہِ پھِرِ قتل کرنہٕ آو، دۄیہِ پھِرِ آو قتل کرنہٕ۔ شاید یِہوٚے وجہ چھُ امام حسین علیہ السلامن تُل پننٮ۪ن دستِ مُبارکن پٮ۪ٹھ، دوٚپُن، خبر أمِس لۄکٹِس بچہٕ سُنٛد ما گژھِ۔ ٲخٕر پوٚترٕ دگ چھَنا پوٚترٕ دگ؟ ہاں؟ تُلُن، دوٚپُن، شاید گژھٮ۪کھ أمۍ سٕنٛدِ سۭتۍ اثر۔ کمہِ اندازُک، ییٚلہِ یہِ کوٚرہَس اجرِ رسالت، بٔڈۍ بابس کمہِ اندازُک اجرِ رسالت دیُتہَس؟ تیوٗت وزنی تیٖر تُلُن، تیوٗت وزنی تیٖر تُلُن، یا تہِ آو علی اصغرس، نتہٕ گوٚو ذبح۔ یا تہِ آو، نتہٕ گوٚو ذبح۔ خوٗن گوٚو جٲری۔ امام حسین علیہ السلام کیٛاہ چھُس ونان؟ اتھ تیٖرس چھُ امام حسین ہٮ۪وان لمُن، لمُن ہٮ۪وان۔ حاجہ، اے حاجہ، اے ژےٚ کٔرنَے خدایَن عنایت۔ اے ترٛا یہِ پنُن آقہٕ کرُن یاد۔ اے ترٛا پنٕنۍ أمۍ سٕنٛدۍ مُصیٖبت کر یاد۔ علی اکبر ہٮ۪وان تیٖر کڑُن، علی اصغر مُژران أچھ۔ یا تہِ ہٮ۪وان تیٖرس لمُن، اصغر مُژران چشماے مبارک۔ امام حسین چھُس دپان، ہے کُبرا، ہے بابس متا ترٛاو تہٕ امتحانس منٛز۔ روایت چھِ غیبی آواز آیہِ۔ علی اصغر سپُد گویا، عرض کوٚرنس، بابا، تیٖر کڑ ژٕ مےٚ، چانہِ سرُک قسم، چانہِ عشقُک قسم، شاہ تہِ کھال نہٕ، شاہ تہِ کھال نہٕ۔ مٲلۍ سٕنٛدِس احترامس منٛز، حسین ابن علی سٕنٛدِس احترامس منٛز امام حسینن کوٚڑ تیٖر، خوٗن گوٚو جٲری۔ امام حسین علیہ السلام چھُ یِمے سٕنٛز کران، دپان، وۄنۍ کیٛاہ کرٕ یتھ خوٗنس؟ آسمان تہِ چھُ فریاد دِوان، زٔمیٖن تہِ چھُ فریاد دِوان، اکھ نظر چھُ نجف کُن دِوان، اکھ نظر چھُ مدیٖنہٕ کُن دِوان۔ یا یِژھ غُربت تہِ۔ امام حسینن واقعی طور ووٚن امام حسینن، اے میانہِ اصغرا، اے بہٕ ہسا غریٖب، اے یہِ نہٕ میون ملالہٕ گژھی، اے یہِ نہٕ میون گِلہٕ رٹن، پتہٕ درٛاو بہٕ ہسا غریٖب۔ ألا لعنة الله على القوم الظالمين. وسينقلب، ينقلب.